تہٕ یِم فضٲیِل، یِم منٲقب پزن بار بار اسہِ بوزٕنۍ، تاکہِ اللہ تعالیٰ کرِ اسہِ ماہ رمضان کٮ۪ن برکاتن امیدوار۔ اکھ مشہوٗر و معروف حدیث چھُ حدیث چٮ۪ن کتابن اندر خطاب کٔرِتھ فرمومُت حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ یُس خطاب تِمو ماہ شعبان المعظم کِس ٲخرس پٮ۪ٹھ کوٚر تہٕ آمد آمد اوس ماہ رمضان المبارک۔ پنٕنۍ اُمت کٔرٕکھ خبردار، پنٕنۍ اطاعت گزار تہٕ اتباع شعار کٔرِتھ ماہ رمضان کیو فضٲیلو نِش زٲنیاب کہِ یہِ کُس بابرکت رٮ۪تھ چھُ، یتھ رٮ۪تس اندر یہِ اُمت چھِ ہر ؤری دٲخل گژھان۔ یہِ حدیث مبارک چھُ صحیح ابن خزیمہس اندر، امیُک چھُ جلد نمبر 2، صفحہ نمبر 638، 639۔ کتاب الصیام، باب فضائل شہر رمضان۔ حدیث نمبر چھُ 1887، باب نمبر چھُ 8۔ یہِ حدیث چھُ صاحب مشکاتن تہِ اوٚنمُت، مشکات شریفس اندر، مشکات جلد نمبر 1، صفحہ نمبر 427، کتاب الصوم، الفصل الثالث، حدیث نمبر 1868۔ گوٚو، حدیث چٮ۪ن دۄن مشہوٗر تہٕ معروف کتابن اندر چھُ یہِ حدیث مبارک موجود۔ حدیث مبارکُک رٲوی چھُ حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ، ییٚمِس صاحبہٕ سُنٛد داستان حرب و ضرب پرُن لایق تہٕ بوزُن لایق چھُ۔ حق تلاش کرنہٕ خٲطرٕ کوتاہ طویل سفر چھُ أمِس صحابہ صٲبس پیوٚمُت کرُن۔ اگر یِہٕنٛز سوانح حیات أسۍ بیٚہمو پرنہِ، اتھ سۭتۍ تہِ لگن اسہِ زٕ یا ترٛےٚ جمعہ، یتھ وقتس اندر أسۍ أمِس پایہِ بٔڑ سٕنٛز سیرت ہٮ۪کو سماعت کٔرِتھ۔ وٕنکٮ۪ن چھُنہٕ وقت اجازت دِوان کینٛہہ۔ بہٕ یِمہٕ مقصد چہِ کتھِ پٮ۪ٹھ۔ اتھ حدیث مبارکس چھُ یِہوٚے جلیل القدر صحابی کران روایت، فرماوان، ماہ شعبان کِس ٲخرس پٮ۪ٹھ کوٚر اُمتس خطاب حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ خطاب کیٛاہ کوٚرُکھ؟ خطابُک عنوان کیٛاہ اوس؟ مضموٗنُک عنوان کیٛاہ اوس؟ ییٚلہِ أسۍ یہِ حدیث مبارک تلاوت کرو، امیُک لفظی ترجمہٕ سماعت کرو، اسہِ چھُ تیٚلہِ تگان بوزُن، مانُن تہٕ زانُن کہِ نبی کریم صلی اللہ علیہ وآلہ وسلمو چھِ پنٕنۍ اُمت کٔرمٕژ خبردار از عظمت، از فضائل ماہ رمضان۔ ترغیب دِتُکھ پننِس اُمتس، پننِس اُمتس پھِرُکھ مٲل یتھ ماہِ رمضان المبارکس کُن، تہٕ خطابُک آغاز کوٚرُکھ یِمو الفاظو سۭتۍ۔ فقال أيها الناس قد أظلكم شهر عظيم۔ یعنی ایماندارنٕے اوت کوٚرُکھ نہٕ یہِ خطاب کینٛہہ، اہل عقیدت مندنٕے اوت کوٚرُکھ نہٕ یہِ خطاب کینٛہہ۔ یہِ کوٚرُکھ تمام لُکن یہِ خطاب۔ یہِ کوٚرُکھ پوٗرٕ دُنیہکٮ۪ن لُکن یہِ خطاب کہِ اے لوٗکو، اکھ عظیٖم تریٖن رٮ۪تھ چھُ یِنہٕ وول۔ اکھ عظیٖم تریٖن رٮ۪تھ چھُ یِنہٕ وول، یعنی ماہِ رمضان المبارک۔ شہر مبارک، برکت وول رٮ۪تھ، عظمت وول رٮ۪تھ، خٲرُک رٮ۪تھ۔ شہر فیہ لیلۃ خیر من الف شہر۔ یِہوٚے چھُ سُہ رٮ۪تھ، یتھ رٮ۪تس منٛز اکھ راتھ چھِ یِوان، یۄس 1000 رٮ۪تہٕ کہِ عبادت کھۄتہٕ تہِ چھِ افضل۔ یعنی شبِ، بڑِ بڑِ ؤنِو، شبِ قدر۔ یِم گٔے 83 ؤری تہٕ 4 رٮ۪تن ہٕنٛدِ عبادت کھۄتہٕ چھِ زیادٕ بہتر تہٕ افضل شبِ قدر ہٕنٛز راتھ۔ شاباش، شبِ قدر ہٕنٛز راتھ، یعنی ییٚمۍ اتھ رٲژ منٛز قیام کوٚر، ییٚمۍ یہِ راتھ عبادت کٔرۍ کٔرۍ گُزٲر، ییٚمۍ اتھ راتس اندر قیام کٔرۍ کٔرۍ اللہ تعالیٰ سُنٛد قرب کوٚر حٲصِل، تٔمِس چھُ اللہ تعالیٰ دِوان 83 ؤرین تہٕ 4 رٮ۪تن ہٕنٛدِ عبادت کھۄتہٕ تہِ زیادٕ ثواب۔ مگر ییٚلہِ أسۍ شبِ قدر ہٕنٛدِس فلسفس پٮ۪ٹھ غور کرو، أسۍ چھِ کٲشِرۍ مُسلمان، أسۍ چھِ پرٛٮ۪تھ کُنہِ معاملس منٛز الگ تھلگ۔ أسۍ چھِ اَمی دۄہ تھاوان شامسٕے مولوی صٲبس ؤنِتھ، ہتہٕ حض، از کوٚرُتھ ترٲوی منٛز ژھۄچر پہم، از چھنہٕ حض شبِ قدر؟ حالانکہ اَمی دۄہ گوٚژھ اَسہِ باقٕے دۄہو کھۄتہٕ ٹایم لگُن قیامس منٛز۔ کیازِ تتہِ چھُ حدیث پاکس منٛز آمُت، "من قام لیلۃ القدر"، ییٚمہِ شبِ قدر منٛز قیام کوٚر، "غفر لہ ما تقدم من ذنبہ"، تٔمِس چھُ کٔرمٕتٮ۪ن گۄناہن کران پروردگار مغفرت۔ ییٚمۍ قیامن اندر یہِ راتھ گُزٲر، نوافلن منٛز یہِ راتھ گُزٲر، تلاوتس منٛز یہِ راتھ گُزٲر، ذکرن اذکارن تہٕ توبہ استغفارس منٛز یہِ راتھ گُزٲر۔ مگر أسۍ چھِ شامسٕے تھاوان مولوی صٲبس ؤنِتھ، ہتہٕ حض، از کوٚرُتھ ژھۄچر پہم، از چھُ اَسہِ یٔڈ بٔرِتھ واز بوزُن راتس۔ واز بوزُن تہِ چھِ ٹھیٖک کتھ، فلسفہ شبِ قدر بوزُن تہِ چھُ برحق، مگر یہِ امہِ شبِ قدر ہُنٛد محاصل فلسفہ چھُ کما حقہ گوٚژھ اسہِ سُہ حٲصِل گژھُن۔ گوٚو فرمووُکھ، یتھ رٮ۪تس اندر چھِ اکھ راتھ یِوان، یۄس 1000 رٮ۪تہٕ کہِ عبادت کھۄتہٕ تہِ چھِ بہتر تہٕ افضل۔ امہِ پتہٕ فرمووُکھ، جعل اللہ صیامہ فریضۃ۔ ماہِ رمضان المبارکس اندر أکِس عٲقلس، بالغس، مردس، زنہِ، أمِس چھُ اللہ تعالیٰ ہن یِم روزٕ کرِمٕژ فرض۔ لہذا پزِ ماہِ رمضان کٮ۪ن یِمن ایامن اسہِ قدر کرٕنۍ اور ماہِ رمضانُک حق ادا کرُن۔ وقیام لیلہ تطوعا۔ چھُ ماہِ رمضانس کیٛاہ چھُ فضیلت؟ ماہِ رمضانس کیٛاہ چھُ بجر؟ ماہِ رمضانٕچ عظمت کیٛاہ چھِ؟ ماہِ رمضانُک مقام تہٕ مرتبہٕ کیٛاہ چھُ؟ فرماوان حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم، فرمووُکھ، یُس ہا ماہِ رمضان المبارکس اندر کھڑا روٗد، ییٚمہِ ہا ماہِ رمضان المبارکس اندر قیام کوٚر، یِتھ پٲٹھۍ ژٕ تراویح منٛز چھُکھ آسان اتھ گھنٹس یا ڈۄڈس گھنٹس کھڑا، اللہ تعالیٰ چھُے اتھ کھڑا روزنس از نفل عبادتُک ثواب لیکھان نامۂ اعمال۔ من تقرب فیہ بخصلة من الخیر کان کمن ادا فریضة فیما سواہ۔ ییٚمہِ بختہٕ بٔڑۍ، ییٚمہِ طالع وار شخصن، ییٚمہِ أکۍ فرد بشرن، ییٚمۍ مسلمانن یتھ ماہِ رمضان المبارکس اندر کانٛہہ نفل نیکیا کٔر، أمِس ہا چھُ اللہ تعالیٰ از دِوان اتھ نفل نیکی فرضٕچ موزوٗرۍ۔ یعنی زن کوٚر أمۍ پگاہ ماہِ شوالس منٛز، ذی قعدس منٛز، ذی الحجس منٛز کانٛہہ فرض ادا۔ یہِ باقٕے رٮ۪تن فرض ادا کرنس چھُ اللہ تعالیٰ موزوٗرۍ دِوان۔ از چھِ سۄ موزوٗرۍ میلان نفل نیکی ادا کرنس۔ ییٚمۍ نفلی کٲم کٔر، ییٚمۍ نفلی عبادت کٔر، أمِس چھُ اللہ تعالیٰ فرضٕچ موزوٗرۍ لیکھان نامۂ اعمالس۔ ومن ادا فیہ فریضة کان کمن ادا 70 فریضة فیما سواہ۔ چھُ ماہِ رمضانٕچ عظمت کیٛاہ چھِ؟ ماہِ رمضانُک مقام کیٛاہ چھُ؟ ماہِ رمضانٕچ بُلندی کیٛاہ چھِ؟ ماہِ رمضانٕچ شان کیٛاہ چھِ؟ ماہِ رمضانُک مقام تہٕ مرتبہٕ کیٛاہ چھُ؟ نبی کریم صلی اللہ علیہ وآلہ وسلم فرمو اتھ خطبس اندر، فرمووُکھ، ییٚمۍ ماہِ رمضان المبارکس اندر اکھ فرض کوٚر ادا۔ مرحبا، ییٚمۍ، ؤنِو تُہۍ تہِ ماہِ رمضان کہِ محبتہٕ، ییٚمۍ اکھ فرض کوٚر ادا، أمِس چھُ اللہ تعالیٰ 70 فرضن ہُنٛد ثواب لیکھان نامۂ اعمال۔ اِتھے کٔرِو بُزرگو، نوجوانو، دوستو غور۔ أسۍ چھِ صبح پٮ۪ٹھٕ شام تامتھ پانٛژھ وقت نماز پران۔ یِم پانٛژھ وقت چھِ آمٕتۍ قرآن حدیث کہِ رو سۭتۍ اُمتِ محمدیس پٮ۪ٹھ فرض کرنہٕ۔ ییٚمہِ ماہِ رمضان المبارکس اندر یِمن پانٛژن وقتن حفاظت کٔر، پتہٕ دِتس 70 سۭتۍ ضرب، یِم گٔے 350 وقت۔ یعنی ییٚمۍ ماہِ رمضانس منٛز پانٛژھ وقت نماز ادا کٔر، أمِس چھُ 350 وقتن ہٕنٛز موزوٗرۍ اللہ تعالیٰ لیکھان نامۂ اعمال۔ لولہٕ سان ؤنۍتو بڑِ بڑِ سبحان اللہ۔ اور یِمن پانٛژن وقتن منٛز چھِ اَسہِ 17 رکٲژ فرض۔ صبحٕچ زٕ، پیشنٕچ ژور، دِگرٕچ ژور، شامچہِ ترٛےٚ، کھۄفتن چہِ ژور۔ یِم 17 رکٲژ چھِ فرض، یِم 17 رکٲژ ادا کرِ، دِتس 7 ضرب، یِم گٔے 1190 رکٲژ۔ گوٚو، ییٚمۍ از یِم 17 رکٲژ ادا کرِ، أمِس چھُ اللہ تعالیٰ نامہ اعمالس لیکھان 1190 نمازِ رکٲژن ہُنٛد ثواب۔ یہِ ثواب اوس نہٕ اَسہِ راتھ ماہِ شعبانس منٛز کینٛہہ۔ یہِ ثواب آسہِ نہٕ پگاہ اَسہِ ماہِ شوالس، ذی قعدس تہٕ ذی الحجس منٛز۔ یہِ چھِ خصوٗصیت کتھ؟ لولہٕ سان ؤنِو سٲری، کتھ؟ ماہِ رمضان۔ لہذا ییٚمیُک اکھ لمحہ تہِ پزِ نہٕ ضایع کرُن، فٲیدٕ پزِ تُلُن۔ گوٚو، ییٚتٮ۪ن 350 وقتن ہُنٛد ثواب آسہِ پانٛژن وقتن میلان، ییٚتٮ۪ن 17 رکٲژن فرض نمازن آسہِ 1190 رکٲژن ہُنٛد ثواب میلان۔ اوے موٗجوٗب ٲسۍ ماہِ رمضان کِس ابتداہس منٛز یا ماہِ رمضان کِس ٲخری عشرہس منٛز زمیٖندار سٕنٛدۍ پٲٹھۍ نبی کریم صلی اللہ علیہ وآلہ وسلم ہوٚل گنڈان، فرماوان ٲسۍ، نیکی کماونُک رٮ۪تھ آو، اسہِ پزِ امہِ خٲطرٕ تیار روزُن۔ امتُک سردار چھُ تھاوان ہوٚل گنڈِتھ۔ ام المؤمنین حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان، فرماوان، نبی صٲب ٲسۍ نہٕ ماہِ رمضانس منٛز بسترُک بُتھُے وٕچھان۔ تیٖژاہ عبادت اوس امتُک سردار پانہٕ دِوان انجام۔ لہذا پزِ أمِس بُزرگس، نوجوانس، ماجہِ، بیٚنہِ، کورِ غور کرُن، ییٚلہِ امتُک سردار آسہِ ماہِ رمضانُک اہتمام امہِ اندازٕ کران، تہٕ اسہِ گۄناہ گارن کمہِ اندازٕ پزِ ماہِ رمضانُک اہتمام کرُن؟ اللہ۔ اوے موٗجوٗب چھُ زن تہِ أتھۍ حدیث مبارکہٕ کِس ٹُکڑس، أتھۍ حدیث مبارک کِس بندس شرح کوٚرمُت حضرت مولانا مشتاق احمد خان صٲب رحمت اللہ علیہ۔ اللہ تعالیٰ ؤلنس تُہنٛدٮ۪ن تہٕ میانٮ۪ن حقدارن سان پننہِ رحمت تہٕ مغفرتہٕ سۭتۍ۔ تِمو فرمو پننِس کلامس اندر، فرمووُکھ، بیٚیہِ تھٲو مِنتھا اسہِ لا یزال، ماہِ رمضان کیٛاہ آو شوٗم بیدار۔ بیٚیہِ تھٲو مِنتھا اسہِ لا یزال، ماہِ رمضان کیٛاہ آو شوٗم بیدار۔ باو کھوٚت سجدن آہن تہٕ نالن، ماہِ رمضان کیٛاہ آو شوٗم بیدار۔ باو کھوٚت سجدن آہن تہٕ نالن، ماہِ رمضان کیٛاہ آو شوٗم بیدار۔ تُہۍ تہِ ؤنِو، ماہِ رمضان کیٛاہ آو شوٗم بیدار، ماہِ رمضان کیٛاہ۔ رحمت مغفرت رب ذوالجلالن دِژ آزٲدی از شرِ نار۔ رحمت مغفرت رب ذوالجلالن دِژ آزٲدی از شرِ نار۔ حرمو یی سٲنۍ مدنی لالن، ماہِ رمضان کیٛاہ آو شوٗم بیدار۔ فرمو یی سٲنۍ مدنی لالن، ماہِ رمضان کیٛاہ آو شوٗم۔ ماہِ رمضان کیٛاہ آو شوٗبہِ دار، ماہِ رمضان کیٛاہ۔ فرمووُکھ، ییٚمۍ اکھ فرض ادا کوٚر، أمِس چھُ اللہ تعالیٰ 70 فرضن ہُنٛد ثواب لیکھان نامۂ اعمالس۔ امہِ پتہٕ فرمووُکھ، وهو شهر الصبر، یہِ ہسا چھُ صبرُک رٮ۪تھ۔ شاباش، ماہِ رمضان چھُ صبرُک رٮ۪تھ۔ صُبحس کھیوٚوتھ ژےٚ سحر، امہِ پتہٕ افطیارس تام کۭتیاہ موقعہٕ چھی ژےٚ میلان، خلوتس منٛز تہِ تہٕ جلوتس منٛز تہِ۔ حلال رزق برونٛٹھ کنہِ ٲسِتھ، حلال تریش برونٛٹھ کنہِ ٲسِتھ، حلال نعمژٕ برونٛٹھ کنہِ ٲسِتھ، نہ چھُکھ خلوتس منٛز اتھٕ لاگان، نہ چھُکھ جلوتس منٛز اتھٕ لاگان۔ اگر خبر کۭژاہ تریش تہِ أمِس بُزرگس، نوجوانس، ماجہِ، بیٚنہِ، کورِ لگہِ، یہِ تریش چیٚنۍ نہٕ أمِس برداشت گژھان، کیازِ یہِ کران صبر۔ حلال نعمژٕ برونٛٹھ کنہِ آسان، دِل تملان، مگر یہِ کران صبر۔ حلال تریش برونٛٹھ کنہِ ٲسِتھ یہِ کران صبر۔ حلال نعمژٕ برونٛٹھ کنہِ ٲسِتھ یہِ کران صبر۔ تاجدارِ کائنات صلی اللہ علیہ وآلہ وسلم چھِ فرماوان، ہے، یہِ چون صبر نسا چھُنہٕ سرٛوگ صبر از کینٛہہ۔ بوز سا امیُک اجر کیٛاہ چھُ۔ نبی چھُ فرماوان، والصبر ثوابه الجنة۔ ییٚلہِ ژےٚ یتھ ماہِ رمضانس منٛز صبرس ہیٚژٕتھ کٲم، اللہ تعالیٰ دی اتھ صبرس موزوٗرۍ جنت۔ اللہ۔ وٕچھ، از کوتاہ چھُ جنت زینُن سہل۔ مگر أسۍ چھِ کٲشِرۍ مُسلمان وٕچھان، از چھُ بیک دم ہوٚتٮ۪ن وانہٕ پیٚنٛجہِ پٮ۪ٹھ گاڑِ منٛز کارخانس پٮ۪ٹھ دۄن زنٮ۪ن نالس تھپھ ترٛاونس پٮ۪ٹھ واتان وٲرۍ۔ یِتھے گٔے کٲنٛسہِ اورٕ یورٕ کتھ، لڑایہِ پٮ۪ٹھ چھِ واتان کٲم۔ یہِ گوٚژھ نہٕ ماہِ رمضانس منٛز گژھُن کینٛہہ۔ کیازِ بخاری شریفُک چھُ حدیث، نبی کریم صلی اللہ علیہ وآلہ وسلم فرمو، اگر روزدر آسکھ، پتہٕ اگر شرارتہٕ ہوٚت نالس تہِ کانٛہہ ترٛایی تھپھ، یورٕ ٲسۍزٮ۪س ونان، ہے، مےٚ چھِ از ہتھیارٕے پیٚمٕتۍ پتھر، بہٕ چھُسے روزدر۔ مےٚ چھِ ماہِ رمضانن ہتھیارٕے پیٚمٕتۍ پتھر، بہٕ چھُسے روزدر۔ مگر تتھ برعکس چھِ أسۍ وٕچھان، از چھِ وتن پٮ۪ٹھ آسان معموٗلی کتھن پٮ۪ٹھ لڑایہِ گٔمژٕ، دُکانن پٮ۪ٹھ آسان معموٗلی کتھن پٮ۪ٹھ لڑایہِ گٔمژٕ، وتن پٮ۪ٹھ آسان معموٗلی کتھن پٮ۪ٹھ لڑایہِ گٔمژٕ۔ یہِ گوٚو نہٕ صبر؟ نہ۔ أمِس انسانس چھُ صبرُک دامن امہِ ساتہٕ اتھٕ منٛز یلہٕ گژھان۔ ماہِ رمضانس منٛز پزِ أکِس بُزرگس، نوجوانس، لۄکٹِس بٔڑِس صبرس کٲم ہیٚنۍ۔ اگر اورٕ اشتعال انگیز کتھ ونہِ تہِ کانٛہہ، اگر اورٕ نالس کانٛہہ تھپھ ترٛایہِ تہِ، اگر اورٕ کانٛہہ لڑٲے کرنہِ ییہِ تہِ، اگر اورٕ کانٛہہ شرارتہٕ ہوٚت ییہِ تہِ، اگر اورٕ کانٛہہ خشمہٕ ہوٚت ییہِ تہِ، یورٕ گژھٮ۪س یہِ غلامِ محمد ونُن، دپُن گژھٮ۪س، ہے لڑایہِ کھورا، بہٕ چھُسے روزدر۔ ہاں، بہٕ چھُسے۔ نبی چھُ فرماوان، ییٚلہِ ژٕ یہِ صبر کرکھ، پروردگار دی اتھ صبرس بدل جنت۔ شاباش، کیٛاہ دی؟ جنت۔ وشهر المواساة۔ بیٚیہِ چھُ یہِ رٮ۪تھ غمخٲری ہُنٛد رٮ۪تھ، مواساتُک رٮ۪تھ، أکِس بیٚیِس اکار بکار یِنُک رٮ۪تھ۔ اوے موٗجوٗب چھُ فقہاء کرامو لیوٚکھمُت، ییٚلہِ صدقہٕ آسہِ دیُن، ییٚلہِ زکوٰۃ آسہِ دیُن، گۄڈٕ گژھِ وُچھُن پننِسٕے رشتس منٛز، حق ہمساین اندر، یارن دوستن منٛز ما چھُ کانٛہہ اتھ لایق۔ ییٚتہِ نہٕ پگاہ سُہ آسہِ کران رۄپیو دہو باپتھ ارسر، بہٕ سوزٕ یہِ زکوٰۃ بیٚیِس ڈسٹرکس، بہٕ سوزٕ یہِ صدقہٕ بیٚیِس کٲنٛسہِ، مگر پنُن ہمساے، پنُن رشتہٕ دار، پنُن انگ، پنُن ٲشناو آسٮ۪م تریشہِ دام خٲطرٕ ارسر کران۔ فرمووُکھ، یہِ چھُ شہر المواسات، چھُ غمخٲری ہُنٛد رٮ۪تھ۔ أمِس مسکیٖنس، محتاجس، پتھر پیٚمتِس، لٔنٛگِس، لیٚچِس، مۄنٛڈِ، أمِس پُرسان تُلُن یتھ رٮ۪تس اندر، یہِ چھُ غمخٲری ہُنٛد رٮ۪تھ۔ اور امہِ پتہٕ فرموو، وشہر یزداد فیہ رزق المؤمن۔ یوتاہ چھُ اللہ تعالیٰ ماہ رمضان المبارکس اندر برکرم یِوان۔ کائناتُک نبی صلی اللہ علیہ وآلہ وسلم ارشاد فرماوان، یتھ رٮ۪تس اندر چھُ أکِس مومنس یِوان رزقس تہٕ روزگارس برکت کرنہٕ۔ أکِس مومنس یِوان رزقس تہٕ روزگارس۔ دعا کرو، تُہۍ کٔرِو آمین۔ پروردگارہ، یِم بے روزگار، تِمن سوز روزگار۔ یا اللہ، وسیلہٕ اوٚنُے یِہوٚے ماہ رمضان، یِم پٔرِتھ لیٖکھِتھ چھِ، ڈگری کٔرۍ کٔرۍ حیران تہٕ پریشان، رب العالمین، از کر تِہنٛدِس رزقس تہٕ روزگارس برکت۔ یِم دُکاندار پیش چھِ حیران تہٕ پریشان، پروردگارا، از کر یِہنٛدٮ۪ن دُکانن بٔڑ برکت۔ یِم کارٕبٲرۍ چھِ پریشان، پروردگارا، از کر کارٕبارٮ۪ن بٔڑ برکت۔ یِم نرِ موزوٗر چھِ، پروردگارا، از کر نرِ موزوٗرن بٔڑ برکت۔ یِم عیال بار چھِ، از کر عیال بارن وُسعت دس۔ از سوز عیال بارن رزقٕچ برات، از روزگارٕچ برات۔ عالمکٮ۪ن بے روزگارن ہُنٛد بخت کر بیدار۔ آمین کرن والٮ۪ن کر رزقس برکت، منگن وٲلِس کر رزقس برکت، سانٮ۪ن رزقن تہٕ روزگارن کر برکت بوسیلہ ماہ رمضان المبارک۔ تہٕ فرمووُکھ، یتھ رٮ۪تس منٛز چھُ یِوان مومنہٕ سٕنٛدِس رزقس روزگارس کرنہٕ برکت۔ اللہ۔ امہِ پتہٕ فرمووُکھ، من فطر فیہ صائما کان مغفرۃ لذنوبہ وعتق رقبتہ من النار وکان لہ مثل اجرہ من غیر ان ینتقص من اجرہ شیء۔ کائناتُک نبی صلی اللہ علیہ وآلہ وسلم فرماوان، ییٚمۍ اکھ روزدر کرنو افطار، شاباش، کیٛاہ کرنون؟ أمِس چھُ پروردگار ترٛےٚ انعام دِوان۔ شاباش، کٔژ انعام؟ یِم ترٛےٚ انعام بوزو أسۍ امہِ پتہٕ۔ اگر تُہۍ تکلیف پیٖنتہِ ہنا پیٖنتہِ ہنا کٔرِو، سٲری گٔژھِو کھڑا، صف بندی ہُنٛد کٔرِو گۄڈَے اہتمام، تاکہِ ییٖتیٛاہ زِ یتھ بٔنمِس منزلس منٛز ہٮ۪کن وٲتِتھ، تِم تہِ اژن، تِم تہِ گژھن ماہ رمضان کِس فیض و برکتس وۄمیدوار۔ اللہ تعالیٰ کریو تۄہہِ تہِ دین و دنیا عبدل آباد۔ گٔژھِو سٲری کھڑا، کٔرِو صف بندی ہُنٛد اہتمام۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ مدینہ کے لال وند ہاے لال یخنا دمایت وچھت سونُے حال یخنا۔ صلی اللہ علیہ۔ وسلم علیک۔ کیٛاہ فرمووُکھ؟ ییٚمۍ روزدر کرنو، أمِس کٔژ انعام؟ ترٛےٚ انعام۔ گۄڈٕنیُکُے انعام کوٚرُکھ بیان، كان مغفرة لذنوبه۔ وٕچھ سا، ماہِ رمضان المبارکس قدر کرن والیا، از کوتاہ چھُ سہل مغفرت زینُن۔ فرمووُکھ، ییٚمہِ ماہِ رمضان المبارکس اندر کانٛہہ روزدار افطار کرنو، أمِس چھُ پروردگار کٔرمٕتٮ۪ن گۄنہن کران مغفرت۔ شاباش، کیٛاہ کران؟ کٔرمٕتٮ۪ن گۄنہن مغفرت۔ دوٚیِم انعام، وعتق رقبته من النار۔ أہنٛز گردن چھُ اللہ تعالیٰ آزاد کران از نارِ جہنم۔ کٔمۍ سٕنٛز گردن؟ ییٚمۍ روزدار کرنو افطار۔ ترٛیٚیِم انعام، ترٛیٚیِم انعام فرمووُکھ، وكان له مثل أجره من غير أن ينتقص من أجره شيء۔ فرمووُکھ، أمِس چھُ اللہ تعالیٰ أمِس روزدار سُنٛد برابر اکھ ثواب لیکھان نامۂ اعمال۔ اکھ گوس مغفرت، بیٚیہِ گٔے أہنٛز گردن، بیٚیہِ یوٗتاہ أمِس روزدارس چھُ اللہ تعالیٰ اتھ روزس ثواب نامۂ اعمالس لیکھان، تیوٗتاہ ثواب چھُ افطار کرناون وٲلِس تہِ۔ اور ہُنٛدِس ثوابس منٛز گژھِ نہٕ سٕژنہِ پیٚتِس برابر تہِ کمی۔ یِم ترٛےٚ انعام چھِ تٔمِس، یُس أکِس روزدارس آسہِ، ؤنِو تُہۍ تہِ بڑِ بڑِ، افطار۔ لہذا چھُ مرحبا تِمن مساجدن ہٕنٛدٮ۪ن منتظمیٖنن، یِم از چھِ کران مجالسن ہُنٛد اہتمام، پتہٕ چھِ کرناوان واریاہن روزدارن افطار۔ از چھُ تِمن میانٮ۪ن جوان باین مرحبا تہٕ آفریٖن، یِم سڑکن پٮ۪ٹھ چھِ آسان افطار وقتن تریش بٲگراوان، کھٔزٕر بٲگراوان، نیامژ بٲگراوان۔ ہتہٕ بوٚد مبارک تۄہہِ، تُہۍ چھِو بٔڑِس ثوابس گژھان امیدوار۔ اور ییٚلہِ صحابہٕ صٲبو یہِ بوٗز، ییٚلہِ یِمو کوٚر عرض، قالوا ليس كلنا نجد ما يفطر الصائم۔ صحابہٕ صٲبو کوٚر یورٕ عرض، یِمو پاک بازو کوٚر یورٕ عرض، دوٚپُکھ، اَسہِ نہ حظ چھُنہٕ طاقت، أسۍ کیٛاہ کرناوہون کانٛہہ روزدر افطار؟ اَسہِ نہ حظ چھُنہٕ تیوٗتاہ توجہ۔ چھِ حظ مےٚ کُنتھ؟ تَلہٕ سا ماہِ رمضان کہِ محبتہٕ ؤنِو اَکہِ لَٹہِ بَڑِ بَڑِ سبحان اللہ۔ کیٛاہ کوٚر صحابہٕ صٲبو عرض؟ اَسہِ نہ حظ چھُنہٕ طاقت۔ مےٚ کوٚر اَتی عرض، یُس اَتھ حدیث پاکس چھُنہ رٲوی، حضرت سلمانہِ، أمۍ کوٚر یہِ سفر فارسہٕ پٮ۪ٹھ شروٗع۔ پتہٕ گوٚو یہِ موصل، نصیبین، اموریا، پتہٕ ووت مکہ، پتہٕ ووت مدینہ، بالآخر کوٚر أمۍ حضور علیہ الصلوۃ والسلامن سۭتۍ اکہِ دۄہ ملاقات تہٕ امہِ پتہٕ اوٚن أمۍ ایمان، یہِ بنیو مسلمان، یہِ بنیو صحابی۔ آز چھُ گۄڈٕنیُکُے جمعہ ماہِ رمضانُک، تہٕ پانے بوٗزوٕ کہِ اگر نفل نیکیا کرو، آز چھُ فرضٕچ موٚزوٗرۍ۔ تہٕ پننٮ۪ن پننٮ۪ن چندن ترٲیِو اتھٕ، 5 رۄپیہِ، 10 رۄپیہِ، 50 رۄپیہِ، 100 رۄپیہِ، ییٚمِس یہِ ہیوٗ باسہِ۔ خانہ خۄدایس کٔرِو ورتاو، خانہ خۄدایس کٔرِو گُلہِ میوٗٹھ۔ أسۍ تہِ کرہو رُت دُعا، اللہ تعالیٰ سوٗزنو پوشوُن رِزق، رۄب سوٗزنو پوشوُن روزگار۔ اسہِ چھِ تُہنٛز رۄپے تہِ ضروٗرت، اسہِ چھُ 5 رۄپیُن تہِ ضروٗرت، اسہِ چھُ 50 تہِ، 100 تہِ، 500 تہِ، 1000 تہِ، ییٚمِس امہِ علاوٕ آسہِ خۄدایَن دیُتمُت، تُہُنٛد تہِ ضروٗرت۔ سٲری ترٲیِو پننٮ۪ن پننٮ۪ن چندن اتھٕ، گُلہِ میوٗٹھ کٔرِو مسجد شریفس۔ از کریو پروردگار ماہِ رمضان کِس رحمتس امیدوار، ماہِ رمضان کٮ۪ن فیوضاتن امیدوار۔ امہِ پتہٕ ییٚلہِ أمۍ وۄنۍ اسلام قبول کوٚر، خیر، پتہٕ ییٚمہِ ساتہٕ بظٲہرن حضور علیہ السلام ییٚمہِ دُنیا نیوٗ تشریف، حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ ییٚمہِ دُنیا نیوٗ تشریف، حضرت فاروق اعظم سٕنٛدِ وقتہٕ چھُ یہِ مداینُک گورنر یِوان مقرر کرنہٕ۔ کُس حظ؟ حضرت سلمانہِ۔ أمِس چھُ دِوان اَمہِ ساتہٕ خلیفہ مسلمین 400 یا 500 درہم تنخواہ۔ یہِ چھُ تِم 400 یا 500 درہم رٹان، اتھس کٮ۪تھ رٹان رٹان چھُ یِم 400 یا 500 غریٖبن بٲگراوان۔ پانہٕ چھُ مداینُک گورنر ژٲنٛگجہِ وونان، تِم ژٲنٛگجہِ چھُ بازرس منٛز کٕنان، تٔتھۍ پٮ۪ٹھ چھُ پننہِ نفسُک گُزارٕ چلاوان۔ مکان کیٛاہ اوس وقتہٕ کِس گورنرس؟ ییٚلہِ یِم آرام ٲسۍ ترٛاوان، سرِ مُبارک اوس اَکہِ طرفہٕ لگان لبہِ کُن، پایہِ مُبارک ٲسۍ بیٚیہِ طرفہٕ لگان لبہِ کُن۔ یہِ اوس مداین کِس گورنرس مکان۔ ییٚلہِ اور اژان ٲسۍ، اورٕ اوس پٮ۪وان قداور انسانس جُکِتھ اژُن۔ کیازِ؟ یہِ مکان اوس نہٕ سانٮ۪ن مکانن ہٕنٛدۍ پٲٹھۍ۔ ییٚلہِ أمۍ مداینٕکۍ گورنرن حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ انتقال کوٚر، پتھ کُن کیٛاہ ترٛووُکھ؟ پیالہٕ اکھ، لوٹہٕ اکھ، تاسہٕ بانہٕ اکھ، بوسیٖدٕ کمل اکھ، شاندٕ گُنہِ بدل آسہٕ سیرِ زٕ۔ اتھ کوٚرُکھ قۭمتھ، اتھ درٛاو 20 یا 22 درہم تمہِ ساتہٕ قۭمتھ۔ یُتُے اوس مداین کِس گورنرس پراپرٹی۔ کرن نا تِم صحابہٕ صٲب عرض، دپن، ٹاٹھیا، اسہِ چھا گُزار، أسۍ کرناوو روزدر افطار؟ ژےٚ ما سا چھے پتہ تِم ٲسۍ سٲنی پٲٹھۍ؟ ژٕ ما سا چھُکھ پننِسٕے ژُپوٗرِس پانٛژوُرِس مکانس کُن وٕچھان، ژےٚ چھُے تصور تی گژھان؟ ژٕ ما سا چھُکھ پننٮ۪ن کاربارن کُن وٕچھان؟ زُو ووٚنٛد ما حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہس، ییٚمہِ ساتہٕ اسلام قبوٗل کوٚرُن، امہِ ساتہٕ ٲسِس 40,000 درہم موٗجوٗد۔ پتہٕ ییٚلہِ خۄداے سٕنٛدِ عشقس منٛز تہٕ نبی سٕنٛدِس عشقس منٛز گُم گوٚو، ییٚلہِ ییٚمہِ دُنیا پردٕ فرمووُن، یِہِنٛدۍ اہل و عیال چھِ یِہُنٛد ونان، اولاد چھِ ونان، دپان، أسۍ کرہاو حصہٕ، اتہِ ٲسۍ نہٕ 40 پونٛسہٕ تہِ موٗجوٗد۔ تِم ٲسۍ سٲری درہم تٔمۍ حضوٗرن ہٕنٛدٮ۪ن پاین پتہٕ قربان کٔرمٕتۍ۔ تِم کرہن نہ سا یی تمنا، دپن، اسہِ چھا روزدر کھیاونس تہٕ چاونس سُمبتھ یۄس یہِ طاقت؟ ژےٚ ما گژھی وقتہٕ کہِ مسلمانا یہِ خیال، اما تِمو کیازِ ووٚن؟ تِمو کیازِ کوٚر حضور علیہ السلامن برونٛہہ کنہِ عرض؟ تِم ہا ٲسۍ سیٚدۍ تہٕ سادٕ، تِمو اوس سادگی ہُنٛد درس دیُتمُت ملتس، سادگی ہُنٛد درس دیُتمُت بڑٮ۪ن بڑٮ۪ن مُلکن، سادگی ہُنٛد درس دیُتمُت عالمِ اسلامس، سادگی ہُنٛد درس دیُتمُت کائناتس منٛز روزن والٮ۪ن لوٗکن۔ ییٚلہِ نبی کریم صلی اللہ علیہ وآلہ وسلم افطارُک ذکر چھِ کران، یورٕ کوٚر یِموٕے سیٚدیو سادیو صحابہٕ صٲبو عرض، یِمو عین اسلام مطابق پنٕنۍ زندگی گُزٲر۔ عرض کوٚرُکھ، دوٚپُکھ، ٹاٹھیا، اسہِ چھُنہٕ طاقت، أسۍ کیٛاہ ہٮ۪کون اکھ روزدر افطار کرنٲیِتھ، کھیاونٲیِتھ تہٕ چاونٲیِتھ؟ یورٕ کوٚر بیان حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم، فرموو، فقال يؤتي الله هذا الثواب من فطر صائما على تمرة أو شربة ماء أو مذقة لبن۔ فرمووُکھ صحابہٕ صٲبو، یہِ ثواب ہا دی پروردگار تٔمِس تہِ نامہ اعمالس، یُس روزدرس اکہِ کھٔزرٕ سۭتۍ افطار کرنایہِ۔ صحابہٕ صٲبو، یہِ ثواب ہا دی خۄداے تٔمِس تہِ، یُس أکِس روزدرس ژھوٚرُے تریشہِ گِلاسا چاونایہِ۔ یہِ ثواب ہا دی خۄدا تٔمِس تہِ، یُس ہا أکِس روزدرس دۄدٕ گِلاسا چاونایہِ، شربت گِلاسا دِیہِ، تٔمِس تہِ ہا کرِ اللہ تعالیٰ یِمے ترٛےٚ انعام عطا، یِم ترٛےٚ انعام عطا تٔمِس یِن دِنہٕ، تٔمِس یِن عطا کرنہٕ، یُس أکِس روزدرس کھیاونایہِ تہٕ چاونایہِ۔ امہِ پتہٕ فرمووُکھ، وهو شهر أوله رحمة۔ ماہِ رمضانٕکۍ گۄڈٕنِکۍ 10 دۄہ، گۄڈٕنیُک عشرٕ، یہِ ہا چھُ آسان رحمتُک عشرٕ۔ گۄڈٕنِکۍ 10 دۄہ چھُس آسان پروردگارا، وُنہِ چھُ گۄڈٕنِکی 10 دۄہ چلان۔ اے رۄبا، اَسہِ کر پننِس رحمتس اُمیدوار۔ یا اللہ، اَسہِ کر پننِس رحمتس اُمیدوار۔ یا اللہ، اَسہِ کر پننِس رحمتس اُمیدوار۔ فرموو، وَأَوْسَطُهُ مَغْفِرَةٌ۔ مٔنٛزِم 10 دۄہ چھُس آسان، بڑِ بڑِ ؤنِو تُہۍ تہِ، مغفرت۔ پروردگارا، اَسہِ کٔرزِ ماہِ رمضان کِس مغفرتس تہِ اُمیدوار۔ امہِ پتہٕ فرمووُکھ، وَآخِرُهُ عِتْقٌ مِّنَ النَّارِ۔ ٲخری 10 دۄہ چھِ آسان، اللہ تعالیٰ چھُ کران اُمتِ محمدیس گردنہِ آزاد از نارِ جہنم۔ پروردگارا، سانہِ گردنہِ تہِ آزاد۔ آمین کرن والٮ۪ن ہٕنٛز گردنہِ آزاد، منگن وٲلۍ سٕنٛز گردن آزاد، یِمن مٲلۍ ماجہِ، بیٚنہِ بٲے، یار دوس، حق ہمساے، پیٖر و مرشد وۄستاد دُنیا منٛز درٛامٕتۍ، پروردگارا، تِہنٛز گردن تہِ کر آزاد۔ یِم زانوکھ، یِم نہٕ زانوکھ، تِہنٛز گردن تہِ آزاد۔ فرموو، گۄڈٕنِکۍ 10 دۄہ چھِس آسان، بڑِ بڑِ ؤنِو، رحمتٕکۍ 10 دۄہ۔ مٔنٛزِم 10 دۄہ چھِس آسان مغفرتٕکۍ 10 دۄہ، تہٕ ٲخری 10 دۄہ چھِ آسان آزٲدی از نارِ جہنم۔ اللہ۔ امہِ پتہٕ فرمووُکھ، مَنْ خَفَّفَ عَنْ مَمْلُوكِهِ غَفَرَ اللَّهُ لَهُ وَأَعْتَقَهُ مِنَ النَّارِ۔ کوتاہ برکرم یِوان خداوند کریم یتھ ماہِ رمضانس منٛز۔ مطلب، اگر غلام چھُے گرِ، کنیز چھے گرِ، نوکر چھُے گرِ، اگر از أمِس نوکرس پٮ۪ٹھ رحم کوٚرُتھ، اگر از أمِس لونڈی، أمِس کنیز پٮ۪ٹھ رحم کوٚرُتھ، از أمِس خٲدمس پٮ۪ٹھ رحم کوٚرُتھ، کائناتُک حبیب چھُے فرماوان، زٕ اجر کری اللہ تعالیٰ عطا، زٕ انعام دی أمِس غریبس، مسکینس، محتاجس، أمِس نوکرس، أمِس مُلٲزمس رحم کرنس پٮ۪ٹھ۔ اہن حض، کیٛاہ کیٛاہ فرمووُکھ؟ اکھ کری اللہ تعالیٰ کٔرمٕتٮ۪ن گۄنہن مغفرت، بیٚیہِ کری چٲنۍ گردن آزاد از نارِ جہنم۔ کیٛازِ؟ ژےٚ کوٚرُتھ ماہِ رمضان کہِ برکتہٕ أمِس پننِس غلامس پٮ۪ٹھ رحم۔ وٕچھ، اسلام کیٛاہ چھُ درس دِوان، اسلام کیٛاہ چھُ مواسات ہیٚچھناوان، ماہِ رمضان کیٛاہ چھُ اَسہِ اخلاق تہٕ کردار ہیٚچھناوان، تاکہِ ییٚلہِ ژٕ یتھ رٮ۪تس منٛز ٹریننگ کرکھ، باقٕے چٲنۍ یِنہٕ وٲلۍ 11 رٮ۪تھ تہِ گُزرن پتہٕ امی مُطابق۔ یہِ چھُے ژےٚ ٹریننگ کرنُک رٮ۪تھ، صبحس سُلہِ وۄتھنُک رٮ۪تھ، تہجدُک اہتمام، فرٲیضن ہُنٛد اہتمام، وٲجباتن ہُنٛد اہتمام، تلاوت کہِ اہتمامُک رٮ۪تھ، تاکہِ یِنہٕ وٲلۍ 11 رٮ۪تھ گُزرنٕے ژےٚ یِتھے پٲٹھۍ۔ امہِ پتہٕ فرمو نبی کریم صلی اللہ علیہ وآلہ وسلم، فرمو، "واستكثروا فيه من أربع خصال"۔ یتھ منٛز ٲسۍزیو ژور کامہِ کران۔ ماہِ رمضانس منٛز ٲسۍزیو ژور کامہِ کران۔ ییٚلہِ أسۍ بوزو، انشاءاللہ کرو أسۍ تہِ کوٗشش۔ ییٚلہِ أسۍ یِم ژور کامہِ بوزو، أسۍ تہِ گنٛڈو امہِ خٲطرٕ ہوٚل۔ امہِ خٲطرٕ چھُنہٕ اَسہِ جنگل گژھُن، امہِ خٲطرٕ چھُنہٕ اَسہِ بیٚیِس مُلکس گژھُن، امہِ خٲطرٕ چھُنہٕ اَسہِ سفر کرُن، امہِ خٲطرٕ چھُنہٕ اَسہِ کانٛہہ محنت کرٕنۍ، امہِ خٲطرٕ چھُنہٕ اَسہِ بور تُلُن، امہِ خٲطرٕ چھنہٕ اَسہِ رۄپیہِ خرچاونہِ۔ سہل وظیفہٕ دیُتمُت ماہِ رمضان کہِ حوالہٕ پننِس اُمتیس حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ فرمووُکھ، یتھ منٛز ٲسۍزیو ژور کامہِ کران۔ مرحبا، کٔژ کامہِ؟ ژور کامہِ۔ خصلتين ترضون بهما ربكم۔ زٕ کامہِ چھو امہِ منٛز تِم، ییٚلہِ تُہۍ کٔرِو، خۄدا گژھِوٕ رٲضۍ، خۄدا گژھِوٕ خۄش، خۄداے سٕنٛز قۄرب گژھِوٕ حٲصِل، ییٚلہِ یِم زٕ کامہِ کٔرِو۔ وۄنۍ چھا فٲیدٕ منٛدٕے کِنہٕ نہٕ؟ اور فرمووُکھ، "وخصلتين لا غنى بكم عنهما"۔ ییٚلہِ پتہٕ بیٚیہِ زٕ کامہِ کٔرِو، پرے پایوٕ نہٕ خۄدا۔ مالدار بنایو، غنی بنایو، امیر بنایو۔ وۄنۍ ییٚمِس رۄبہٕ سٕنٛز رضا، رۄبہٕ سٕنٛز خۄشنوٗدی، رۄبہٕ سُنٛد قۄرب چھُ ضوٚرتھ، ییٚمِس دُنیٲیی رنٛگ تہِ چھُ غنی بنُن، عقبٲیی رنٛگ تہِ چھُ امیر بنُن، امہِ خٲطرٕ دِژ نبی کریم صلی اللہ علیہ وآلہ وسلمو ژور کامہِ۔ امہِ پتہٕ کوٚرُکھ تذکرٕ۔ فرمووُکھ، "فَأَمَّا الْخَصْلَتَانِ اللَّتَانِ تَرْضُونَ بِهِمَا رَبَّكُمْ"۔ فرمووُکھ، بوٗزِوٕ، یِمو دۄیو کامیو سۭتۍ خۄدا رٲضۍ گژھِوٕ، یِمو دۄیو کامیو سۭتۍ قۄربِ الہی حٲصِل گژھِوٕ، یِمو دۄیو کامیو سۭتۍ اللہ تعالیٰ خۄش گژھِوٕ، تِم زٕ کامہِ ہابا چھو یِم۔ "فَشَهَادَةُ أَنْ لَا إِلَهَ إِلَّا اللَّهُ وَتَسْتَغْفِرُونَهُ"۔ اکھ ٲسۍزیو لا الہ الا اللہ بکثرت پران، بیٚیہِ ٲسۍزیو اللہ تعالیٰ زیادٕ زیادٕ مغفرت منٛگان۔ امہِ سۭتۍ گژھیو خۄداے رٲضۍ، امہِ سۭتۍ گژھِوٕ قۄربِ الہی حٲصِل، امہِ سۭتۍ گژھِوٕ اللہ تعالیٰ خۄش۔ چھنا سہل یِم کامہِ زٕ؟ لا الہ الا اللہ پرُن، بیٚیہِ مغفرت خۄدایس منٛگُن پننٮ۪ن گۄنہن۔ امہِ پتہٕ فرموو، "وَأَمَّا اللَّتَانِ لَا غِنًى بِكُمْ عَنْهُمَا"۔ پتہٕ روزوٕ ہُم زٕ کامہِ، یُتھ تُہۍ دُنیٲیی رنٛگ تہِ تہٕ عقبٲیی رنٛگ تہِ غنی بٔنِو، مالدار بٔنِو۔ ٹاٹھہِ پیغمبر، تِم کم کامہِ چھِ؟ فرموو، "فَتَسْأَلُونَ اللَّهَ الْجَنَّةَ وَتَعُوذُونَ بِهِ مِنَ النَّارِ"۔ فرمووُکھ، تِم زٕ کامہِ گٔے اللہ تعالیٰ ہس منٛگُن جنت اور اللہ تعالیٰ ہس منٛگُن آزٲدی از نارِ جہنم۔ تلہٕ حض غور کر، پتہٕ کیٛاہ چھے پننیو اسلافو ژےٚ ترٲوی منٛز تسبیح دِژمٕژ؟ تلہٕ حض وٕچھِم، ژوروے کامہِ چھَنہ تٔتھۍ منٛز یِوان؟ ییٚلہِ پران چھُکھ لا الہ الا اللہ وَنَسْأَلُكَ، لا الہ الا اللہ وَنَسْتَغْفِرُكَ۔ بڑِ بڑِ ؤنِو، لا الہ الا اللہ ونستغفر اللہ ونسألک الجنۃ ونعوذ بک من النار۔ وٕچھ، یہِ بُزرگانِ دیٖنو تہٕ اسلافو کیٛاہ چھِ أسۍ ہیٚچھنٲومٕتۍ۔ اہن حض، مطالعہ کران کران، حدیث پران پران، کتاب پھران پھران، پتہٕ چھُنہٕ حض انسان توٚتُے واتان، یہِ اسہِ یِمو بُزرگانِ دیٖنو چھُ دیُتمُت۔ ہے، تَلہٕ حض کتھ کٔرِو، خبر مےٚ توٚگا ونُن، نہ توٚگا ونُن۔ ہے، أسۍ چھِنہٕ حض تراویح منٛز یہِ پران، یہِ تسبیح؟ یِم چھِنہ ژوروے کامہِ أتھۍ منٛز یِوان؟ لا الہ الا اللہ تہِ أتھۍ منٛز یِوان، استغفار تہِ أتھۍ منٛز یِوان، جنت منٛگُن تہِ أتھۍ منٛز یِوان، جہنم نِش آزٲدی سۄ تہِ أتھۍ منٛز یِوان۔ ہتا کٲشرِ مُسلمانہ، وۄنۍ کِتھٕ پٲٹھۍ سمجھاوہوتھ أسۍ ژٕ؟ وۄنۍ کُس ہیوٗ دیٖن سمجھاوہوتھ أسۍ ژٕ؟ اَسہِ حض چھُ سودا یِمن بُزرگانِ دیٖنن سۭتۍ کوٚرمُت۔ أسۍ حض چھِ یِمو قرآنُک تہٕ حدیثُک موے چاونٲومٕتۍ۔ اَسہِ حض چھِ یِمو قرآن حدیثٕچ معرفت دِژمٕژ۔ أسۍ حض چھِ ہتہٕ بوٚد ؤری صرف کرنہٕ پتہٕ توٚتُے واتان، یتھ پٮ۪ٹھ أسۍ بِن دیکھے ٲسۍ عمل کرنٲومٕتۍ بُزرگانِ دیٖنو۔ مگر اسہِ نا ووٚے نہٕ وۄنۍ یہِ یِہُنٛد دیُتمُت کینٛہہ۔ بہٕ ونہٕ نہٕ سارنٕے کینٛہہ، واریاہن گوٚو انفیکشن۔ یِم امہِ راہِ راست نِش ڈٔلۍ۔ ییٚتہِ چھُ نبی ونان، ژور کامہِ کر، دۄیو سۭتۍ گژھی رۄب رٲضۍ، دۄیو سۭتۍ بنکھ مالدار۔ یِم ژوروے کامہِ آسہٕ اَسہِ بزرگانِ دیٖنو تراویح ہٕنٛزِ تسبیح منٛز دِژمژٕ۔ آز توٚگ اَسہِ صحیح ابن خزیمُک حدیث تلاوت کرنہٕ پتہٕ یہِ زانُن کہِ یِم ژور کامہِ أسۍ امہِ وِزِ کران چھِ، تہِ چھُ تعلیٖم دِژمٕژ اُمتس رسول کریم۔ اللہ۔ امہِ پتہٕ فرمووُکھ حدیث کِس ٲخرس پٮ۪ٹھ، فرمووُکھ، "ومن أشبع فيه صائما سقاه الله من حوضي شربة لا يظمأ حتى يدخل الجنة۔" وۄنۍ ییٚمۍ یہِ اکھ روزدر کھیاونو تہٕ چاونو، وۄنۍ ییٚمۍ یہِ روزدر اکھ شِکم سیر کوٚر، کائناتُک نبی فرماوان، أمِس ہا چاونایہِ اللہ تعالیٰ میانہِ حوضِ کوثرٕچ تریش، پتہٕ نہ لگٮ۪س نہٕ تریشی توٚتام، یوٚتام نہٕ رۄب کرٮ۪س دٲخلِ جنت۔ یی ووٚننے حضرت شیخ العالم شیخ نور الدین نورانی رحمت اللہ علیہ، دوٚپنَے، توش بند نمازِ بیٚیہِ رمضانس تی باے لگیو پانس سۭتی۔ مرحبا کن تھاو شوقن بیٚیہِ قرآنس، یتھ جایہِ ویٖر واژاے کۭتی۔ صلی اللہ علیک یا رسول اللہ وسلم۔ ماہِ رمضان سوزنَے ملک الجبار، چھُے روزدارن مبارک۔ صلی اللہ۔ اسہِ دیُت خیرات نبی تاجدارن، چھُے روزدارن مبارک۔ اللہ صلی۔ وسلم۔ اعلان کوٚرنَے پروردگارن، خلقن رحمت ملک بٲگران۔ اللہ صلی۔ مغفرت کٔرِتو وقتِ افطارن، چھُے روزدارن مبارک۔ ہزارن درود و ہزارن سلام بذات۔ بود وردِ جان و صبح و شام علیہ۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين.